اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ Government SSA Primary School لون مالہ کُنیل، زون ماور۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ تٲریٖخ 15 اگست 2020۔ بہٕ چھُس دوٚیمہِ جمٲژ ہٕنٛدٮ۪ن بچن یتھ ویڈیوس منٛز کٲشُر پرناوان۔ سون عنوان چھُ رُت شُر۔ یہِ چھِ دوٚیمہِ جمٲژ ہٕنٛدِ کٲشِر کِتابہِ ہٕنٛدِس صفحہ نمبر 32 پٮ۪ٹھ۔ اَمیُک اکھ حصہٕ پوٚر اَسہِ راتھ، دوٚیِم حصہٕ پرو أسۍ آز۔ بہٕ پرٕ، تُہۍ تھٲیِو پننہِ کِتابہِ کُن نظر۔ پانہٕ ؤنۍ گژھِ نہٕ ژُوٕنۍ۔ پانہٕ ؤنۍ گژھِ نہٕ ژُوٕنۍ۔ کٲنٛسہِ گژھِ نہٕ بدرد ونُن۔ کٲنٛسہِ گژھِ نہٕ بدرد ونُن۔ زِٹھٮ۪ن گژھِ سلام کرٕنۍ۔ زِٹھٮ۪ن گژھِ سلام کرٕنۍ۔ کٲنٛسٮ۪ن گژھِ لول برُن۔ کٲنٛسٮ۪ن گژھِ لول برُن۔ گِنٛدُن درٛۄکُن تہِ گژھِ۔ اَسُن وِسُن تہِ گژھِ۔ ییٚمِس یِم صِفت آسن، سُہ گوٚو رُت شُر۔ أسۍ چھِ پران رُت شُر۔ یہِ چھُ ماسٹر جی ونان بچن کلاس منٛز کہِ رٕتِس شُرِ سٕنٛدۍ صفات کیٛاہ کیٛاہ چھِ؟ یعنی أسۍ کٔمِس ہٮ۪کو رُت شُر ؤنِتھ؟ گوٚو، ییٚمِس بچس منٛز، ییٚمِس لڑکس منٛز، ییٚمِس لڑکی منٛز یِمہٕ صفات آسن، تٔمِس ونو أسۍ یا تہِ رُت لڑکہٕ، لڑکہٕ آسہِ ونوس رُت لڑکہٕ، لڑکی آسہِ ونوس رٕژ لڑکی۔ یِم اَسہِ راتھ پٔرۍ، اتھ منٛز چھِ سُلہِ وۄتھُن باقٕے باقٕے۔ تہٕ أزکِس منٛز چھِ پانہٕ ؤنۍ گژھِ نہٕ ژُوٕنۍ۔ تُہۍ وٕچھِو سکوٗلن منٛز اکثر شکایت یِوان بچن ہٕنٛدِ طرفہٕ کہِ ہُمۍ حظ لوے، ییٚمۍ حظ کٔر زیٖر۔ گوٚو، بچہِ چھِ پانہٕ ؤنۍ ژُوان۔ گوٚو، ییٚلہِ بچہِ پانہٕ ؤنۍ ژُوان یا یِم بچہِ پانہٕ ؤنۍ ژُوان، تِمن ہٮ۪کو نہٕ رٕتۍ شُرۍ ؤنِتھ کینٛہہ، تِم چھِنہٕ رٕتۍ شُرۍ۔ رٕتِس شُرۍ سٕنٛز مثال چھِ یہِ کہِ سُہ چھُنہٕ کٲنٛسہِ سۭتۍ ژُوان کینٛہہ۔ کٲنٛسہِ گژھِ نہٕ بدرد وَنُن۔ یہِ تہِ چھِ سکوٗلنٕے منٛز بچن منٛز یِوان شکایت یِوان کہِ کٲنٛسہِ ژٲر لیٚکھ، کٲنٛسہِ کوٚڑ ناو رٮ۪س، کٲنٛسہِ ؤنۍ کانٛہہ بیٚیہِ کانٛہہ بدکلٲمی کٔرٕن۔ تہٕ یِم بچہِ بدکلٲمی آسن کران، لیٚکھ آسن ژَران، بدرد آسن وَنان، تِم چھِنہٕ رٕتۍ شُرۍ کینٛہہ، بلکہِ تِمے چھِ رٕتۍ شُرۍ یِم نہٕ یِم بدرد آسن وَنان کینٛہہ۔ زِٹھٮ۪ن گژھِ سلام کرٕنۍ۔ سلام کرنے سے، ٹیٹھ نبی صلی اللہ علیہ وسلم فرمومُت کہ سلام کرنے سے محبت بڑھتی ہے اور سلام میں پہل کیا کرو۔ یعنی ییٚلہِ تہِ زیُٹھ آسہِ پکان، چاہے تُہنٛدِس کلاسس منٛز آسہِ، تُہنٛدِس گرس منٛز یی، تۄہہِ برونٛہہ کنہِ پیٚیہِ وتہِ پٮ۪ٹھ کُنہِ جایہِ، سلام گژھِ کرٕنۍ۔ سلامٕے یٲژ نہٕ کینٛہہ، بلکہِ سلام کرنس منٛز گژھِ پہل کرٕنۍ۔ یعنی اگر تُہۍ زٕ چھِو، ترٛےٚ چھِو، ژور چھِو، ہورٕ چھُ زیُٹھ، پرٛٮ۪تھ کانٛہہ گژھِ دَپُن کہِ بٕے نتہٕ بٕے کرٕ ہا گۄڈٕ سلام۔ پتہٕ چھُ سلامہِ ہُنٛد اصل طریٖقہٕ، السلام علیکم۔ اگر تُہۍ کٲنٛسہِ سلام کٔرِو، تُہۍ کٔرِو السلام علیکم۔ اگر تۄہہِ کانٛہہ سلام کرِ، تُہۍ کٔرِوس وعلیکم السلام۔ کٲنٛسہِ گژھِ لول برُن، پتہٕ یِم تۄہہِ لۄکٕٹۍ چھِ آسان، تِمن گژھِ محبت کرُن، تِمن گژھِ پیار کرُن، تِمن گژھِ نہٕ تُہُنٛد خوف آسُن کینٛہہ، تِمن تہِ گژھِ تُہُنٛد محبت آسُن۔ سُہ گژھِ تیٚلہِ تِمن منٛز پٲدٕ، ییٚلہِ تُہۍ تِمن سۭتۍ محبت کٔرِو۔ گِنٛدُن درٛۄکُن تہِ گژھِ، یعنی گِنٛدُن تہِ گژھِ۔ تُہۍ چھِو گِنٛدان، یُس دۄہ کِس دۄہَس گِنٛدنَسٕے سۭتۍ روزُن، سُہ چھُنہٕ جان کینٛہہ۔ سُہ تہِ گوٚو نہٕ اَصٕل عادت کینٛہہ، سُہ گوٚو خراب عادت، بُرٕ عادت۔ گِنٛدُن درٛۄکُن گژھِ، مگر اَتھ گژھِ لِمِٹ آسُن۔ اَتھ گژھِ اَکھ وقت آسُن، مخصوٗص وقت دۄہَس منٛز، کر چھُ مےٚ گِنٛدُن۔ تَمہِ وقتہٕ گژھِ اِنسان گِنٛدُن۔ اَسُن وِسُن تہِ گژھِ یِتھَے پٲٹھۍ۔ یِتھ پٲٹھۍ اِنسان یا تُہۍ بَچہِ چھُو اَکھ أکِس سۭتۍ آسان بِہِتھ، پَتہٕ چھُ اَکھ أکِس جوک وَنان، پَتہٕ چھُ اَکھ أکِس اَسناوان، یہِ تہِ چھُ اَصٕل عادت۔ اِنسان گژھِ اَسوُن آسُن، خوش مِزاج آسُن۔ تہٕ ییٚمِس اِنسانَس خوش مِزٲجی آسہِ، یُس گِنٛدان درٛۄکان آسہِ کُنہِ خاص ٹایمَس، تٔمِس بَچَس تہِ وَنو أسۍ، سُہ گوٚو رُت شُر۔ گوٚو رٕتۍ صِفت کیٛاہ چھِ یِم بَچَن منٛز آسٕنۍ گژھن یا آسان تہِ چھِ، سُہ چھُ سُلہِ وۄتھُن، صاف روزُن، سڑکہِ کھوورِ اَندٕ پَکُن، وقتَس پٮ۪ٹھ سکوٗل واتُن، دِلہٕ جان پَرُن لیکھُن، چیٖز منٛگنہٕ وِزِ نہٕ مَجلہٕ لاگُن، مٲلِس ماجہِ تہٕ وۄستاد سُنٛد وَنُن مانُن، پانہٕ ؤنۍ گژھِ نہٕ ژُوٕنۍ، کٲنٛسہِ گژھِ نہٕ بدرد وَنُن، زِٹھٮ۪ن گژھِ سلام کَرٕنۍ، کٲنٛسہِ گژھِ لول بَرُن، گِنٛدُن درٛۄکُن تہِ گژھِ، اَسُن وِسُن تہِ گژھِ۔ یِمَے گٔے رٕتۍ صِفت۔ أتھۍ سۭتۍ ووت أزیُک یہِ ویٖڈیو کلاس پنٛنِس اختتامَس۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔